یِتھ پٲٹھۍ سوٗرٕ چھِ یاد کران، یِتھے پٲٹھۍ ٲسۍ اسلاف پننٮ۪ن بچن کٔمۍ سُنٛد محبت ہیٚچھناوان؟ ابا بکر صدیق سُنٛد محبت رضی اللہ تعالیٰ عنہ، فاروق اعظم سُنٛد محبت رضی اللہ تعالیٰ۔ آز اگر گستٲخی تہِ یی کرنہٕ ابا بکر صدیق رضی اللہ تعالیٰ عنہس، کٲنٛسہِ چھا دل چھلنی گژھان؟ أمِس ما چھِ عظمت پتہٕے؟ أمِس ما چھُ یہِ محبت ہیٚچھناونہٕ آمُت ابا بکر صدیق رضی اللہ تعالیٰ عنہ؟ اگر مسلمان دۄہس راتس ودن، تہِ تہِ چھُ کمٕے۔ تہِ چھُ آز یِوان سانٮ۪ن اسلافن سۭتۍ کرنہٕ۔ اگر مسلمان دۄہس راتس أچھی یوت ہارن، توتہِ ہیٚکن نہٕ حق نکھٕ وٲلِتھ۔ کیازِ یِم چھِنہٕ ہٮ۪کان پننٮ۪ن اسلافن دفاع کٔرِتھ۔ آز چھِ یِوان تٔمۍ سٕنٛدِس شانس منٛز گُستٲخی کرنہٕ، ییٚمۍ سٕنٛدِس شانس متعلق بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ دُنیا منٛز نیران نیران کٔر مےٚ کوٗشش سارنٕے ہُنٛد حق نکھٕ والنس۔ أکۍ سُنٛد حق روٗد مےٚ باقٕے، أکۍ سُنٛد حق روٗد مےٚ۔ وۄنۍ والٮ۪س میانہِ بدل رۄبہ یہِ حق نکھٕ۔ سُہ گوٚو ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ یِمو علی بن مدینی آسہِ پوٚرمُت، سٲری پٔرِو رحمت اللہ علیہ۔ یہِ گوٚو امام بخاری سُنٛد وۄستاد۔ امام بخاری ٲسۍ نہٕ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، ستھ، ٲٹھ، نو، 10 کعبہ وۄستاد۔ أمِس ٲسۍ 1000 کھۄتہٕ علاوٕ وۄستاد۔ کۭتیاہ؟ 1000 کھۄتہٕ۔ ژےٚ پوٚرُتھ نوٗرٲنی قٲیدٕ مسجدِ منٛز، ژےٚ چھے نہٕ گونٛژھٕے واتان وۄنۍ دروازس۔ مےٚ چھُ پوٚرمُت نوٗرٲنی قٲیدٕ۔ أمِس ٲسۍ 1000 کھۄتہٕ زیادٕ وۄستاد۔ أمۍ سٕنٛدیو وۄستادو منٛز چھُ اکھ علی بن مدینی، سٲری پٔرِو رحمت اللہ علیہ۔ یہِ چھُ ونان، حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس حق، زیبا تہٕ شایع۔ تمام پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و عظمت، درود و رحمت، درود و برکات بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ سید الاولین والآخرین محمد رسول اللہ صلی اللہ علیہ وسلم۔ بحیثیت مسلمان پزِ اسہِ بار بار اللہ تعالیٰ سٕنٛدِ تعریفات، تحمیدات، تسبیحات، تمجیحات بیان کرٕنۍ، ییٚمۍ سٲنۍ دل چھِ پھِرمٕتۍ راہِ ہدایتس کُن، ییٚمۍ اسہِ صراط مستقیم چھِ کٔرمٕژ عطا، ییٚمہِ خٲطرٕ أسۍ ہیٚچھناونہٕ چھِ آمٕتۍ نمازِ ہٕنٛدِس پرٛٮ۪تھ کُنہِ رکٲژ منٛز، سورہ فاتحہ کِس سورتس منٛز اکھ خصوٗصی دعا، یُس اللہ تعالیٰ پننِس بندس وعدٕ کران، "هذا بینی و بین عبدی ولعبدی ما سأل۔" یہِ دعا چھُ مےٚ تہٕ میٲنِس بندس درمیان۔ بندس میلہِ تہِ یہِ سُہ منٛگہٕ منٛگ چھُ کران، یہِ سُہ زارٕ پار چھُ کران، یہِ سُہ دعا چھُ کران، التجا چھُ تراوان بارگاہ الہیس اندر، اهدنا الصراط المستقیم۔ دعا بنیو سنن دارمی کہِ حوالہٕ، سنن کبریٰ امام نسائی، تٔمۍ تہِ اوٚنمُت بروایت عبداللہ ابن مسعود رضی اللہ تعالی عنہ، خط لنا رسول اللہ صلی اللہ علیہ وسلم خطا۔ دعا بنیو دستِ مبارکس منٛز تُل کُس تام چیٖز۔ پیغمبر کریم صلی اللہ علیہ وسلم ہاو اکھ لکیٖر کھینچکھ، اکھ خط دیُت، اکھ سٹریٹ لائن کٔر زمینس پٮ۪ٹھ پیش پیغمبر برحق صلی اللہ علیہ وسلم ہن۔ فرموک، ثم قال هذا سبيل الله، ثم قال هذا سبيل الله۔ یہِ میون عمل مبارک وٕچھن والیو، یہِ میٲنۍ ایکشن وٕنکیٚنس لبن والیو، یہِ چھِ مراد۔ ثم قال هذا سبيل الله۔ یِتھ پٲٹھۍ یہِ لکیٖر چھِ سٹریٹ سیوٚد، یِہوٚے گٔے صراط مستقیمٕچ وتھ، یِہوٚے گٔے اللہ تعالیٰ سٕنٛز وتھ۔ رب سٕنٛز وتھ چھِ مستقیم، اتھ چھُنہٕ کُنہِ جایہِ سپیڈ بریکر، یہِ چھِ سٹریٹ واتان جنتس تام۔ ثم خط خطوطا عن يمينه وعن شماله۔ امہِ پتہٕ دِژٕکھ اتھ دٔچھِنۍ تہِ کینٛہہ رٕکھٕ، کھووُرۍ تہِ کینٛہہ خط، کینٛہہ لاینہٕ کھیٖنچکھ دٔچھِنۍ تہٕ کھووُرۍ۔ وقال هذه سبل على كل سبيل منها شيطان۔ یِم یِم یتھ وتہِ مختلف مےٚ لکیٖرٕ کھیٖنچہِ، یہِ چھِ اکھ اکھ لکیٖر، یہِ چھِ اکھ اکھ وتھ شیطان سٕنٛز۔ پرٛٮ۪تھ کُنہِ لکیٖرِ پٮ۪ٹھ چھُ اکھ اکھ شیطان بِہِتھ، يدعو إليه، یُس رۄب سٕنٛدٮ۪ن بندن چھُ پننٮ۪ن پننٮ۪ن وتن کُن بُلاوان۔ امہِ پتہٕ پٔرٕکھ سورۃ الانعامچ یہِ آیت کریمہ، یۄس 153، وقرأ وأن هذا صراطي مستقيما۔ لوٗکو، یہِ چھِ سٲنۍ وتھ، یہِ چھو سیوٚد وتھ، یہِ چھو سٹریٹ پاتھ۔ فاتبعوه، اگر تۄہہِ کامیاب چھُ گژھُن، تیٚلہِ پٔکۍزیو أتھۍ سانہِ ہٲمژِ وتہِ پتہٕ پتہٕ۔ یِم یِم دٔچھِنۍ تہٕ کھووُرۍ واریاہ تۄہہِ آلو کرنیو، تِمن کُن دیٖزیو نہٕ توجہ۔ بہٕ چھُسو نصیحت کران قرآن مجید کِس سورتس اندر، فاتبعوه، یۄس میٲنۍ یہِ وتھ چھِ سیوٚد تہٕ صاف تہٕ شفاف، فاتبعوه، أتھۍ وتہِ پتہٕ پتہٕ پٔکۍزیو۔ ولا تتبعوا السبل، یِم اتھ وتہِ دٔچھِنۍ تہٕ کھووُرۍ چھو باقٕے وتہٕ آمژٕ کھیٖنچنہٕ، تِمن وتن کُن دیٖزیو نہٕ توجہ کینٛہہ، تِم وتہٕ کٔرۍزیو نہٕ پننہِ خٲطرٕ پسند کینٛہہ۔ اگر تُہۍ کُنہِ تہِ وتہِ سانہِ وتھ ترٲوِتھ پکن وٲلۍ بنییِو، فتفرق بكم عن سبيله، تیٚلہِ تھٲیزیو یاد، یِم تمام وتہٕ چھو امہِ موٗجوٗب آمژٕ وجوٗدس منٛز، تاکہِ تُہۍ ڈالہو ییٚمہِ سیٚزِ وتہِ نِش۔ رۄب کیٛاہ چھُ ونان؟ ذلكم وصاكم به۔ بہٕ رۄب تہِ چھُسو ونان، بیٚیہِ چھُسو پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ ذٔریعہٕ تۄہہِ ونناوان۔ ذلكم وصاكم به۔ بہٕ چھُسو تۄہہِ تاکیٖدی حُکم کران، سۄے اوت وتھ اپنٲوزیو یۄس مےٚ گاشرٲو، یۄس مےٚ عملٲو، یۄس مےٚ کٔر واضح، یۄس مےٚ دِژ کائناتس، سۄ چھو اکھ۔ تِم چھو نہٕ نہ ژور، نہ پانٛژھ، نہ شےٚ۔ سٲنۍ وتھ چھو اکھ۔ ذلكم وصاكم به۔ بہٕ چھُسو رۄب سٕنٛدِ ذٔریعہٕ تۄہہِ وصیت تہٕ تاکیٖدی حُکم کران، یہِ میٲنۍ وتھ رٔٹزیو مضبوٗطی سان، لعلكم تتقون۔ یِمو تفسیٖر آسہِ پوٚرمُت، تِمن چھِ پتہ، لعل چھُ دۄن معنہن منٛز۔ کُنہِ ساتہٕ گوٚو شاید کہِ، کُنہِ ساتہٕ گوٚو وۄمید۔ تیٚلہِ تھٲیزیو وۄمید، تیٚلہِ بٔچِو در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ پتہٕ کوٚر تفسیٖر امام مجاہد، سٲری پٔرِو رحمت اللہ۔ پتہٕ ونہٕ بہٕ أمۍ سُنٛد تعارُف۔ ییٚلہِ أمِس وننہٕ آو، یہِ کیٛاہ گوٚو؟ ولا تتبعوا السبل، یُتھ نہٕ باقٕے وتن اتباع کٔرِو، پتہٕ پتہٕ پٔکِو۔ اے امام مجاہد رحمت اللہ علیہ، تابعی بزرگ، ثقہ تابعی، ییٚمۍ 30 لٹہِ پوٚرمُت تفسیٖرِ قرآن عبداللہ ابن عباسس نِش۔ سٲری پٔرِو رضی اللہ عنہما۔ کٔژِ لٹہِ؟ 30 لٹہِ۔ ژےٚ تہٕ مےٚ چھُنہٕ شاید زندگی منٛز وُنہِ اکہِ لٹہِ تہِ قرآن مجید پرنُک توفیق تفسیٖرن پوٚرمُت چھا؟ سٲری ہٮ۪مو پننِس پننِس پانس سام، پتہٕ وٕچھو اکہِ لٹہِ چھا پوٚرمُت۔ أمۍ چھُ پوٚرمُت 30 لٹہِ، آیہِ پتہٕ آیہِ، لفظہٕ پتہٕ لفظہٕ۔ کٔمِس نِش؟ حبر الامہ، ییٚمہِ اُمتُک عالم یُس آو قرار دِنہٕ، ییٚمہِ اُمتُک مفسر قرآن عبداللہ ابن عباس رضی اللہ عنہما۔ أمۍ سۭتۍ پرٛژھُکھ امام مجاہد رحمت اللہ علیہ، ولا تتبعوا السبل۔ رۄب چھُ ونان یِمن باقٕے وتن پتہٕ پتہٕ پٔکۍزیو نہٕ، یِم کم وتہٕ گٔے؟ فرماوان البدع والشبہات، البدع والشبہات، یِم گٔے اکھ بدعت چہِ وتہٕ، بیٚیہِ گٔے شکوک و شبہات چہِ وتہٕ۔ دیٖنس متعلق یِم شکوک و شبہات تراونہٕ یِوان، کیٛاہ پتہ حدیث آو 300 ؤری بعد لیکھنہٕ، اکھ کنفیوجن یہِ تہِ یِوان وننہٕ۔ کیٛاہ پتہ حدیث چھا مانُن لایق؟ کیٛاہ پتہ قرآن مجید چھا تٔتھۍ صورتس اندر؟ شکوک و شبہات یِوان تراونہٕ۔ واریاہ جماعت چھِ فیلڈس منٛز کٲم کران، وُنہِ چھُ سُہ قرآن مجید یِنَے یُس اصلی چھُ، یتھ قرآنس پٮ۪ٹھ چھُنہٕ اعتبار۔ تِمن کُن چھِ واریاہ اہل السنہ والجماعت سٲنۍ جوان گٔمٕتۍ مائل تہٕ قٲیل۔ تِم چھِنہٕ اصلی یہِ قرآن مانان۔ تِم چھِ دپان، وُنہِ چھُ اسہِ اصل امام یِنَے، سُے انہِ اصل قرآن۔ شکوک و شبہات یِوان تراونہٕ۔ اکھ چھِ یہِ شکوک و شبہات، دوٚیِم چھِ بدعات، یِم زن دین کِس ناوس پٮ۪ٹھ وُنکیٚنس چھِ قٲیِم یِوان، یتھ کُن لچھِ بٔدۍ، یتھ کُن کرور بٔدۍ، بلکہِ ونہٕ بہٕ یتھ کُن زیادٕ، یتھ کُن زیادٕ بدعاتن ہٕنٛز وتہٕ یِوان دین کِس ناوس پٮ۪ٹھ انٹروڈیوس کرنہٕ، مختلف چیز یِوان دین کِس ناوس پٮ۪ٹھ حسین و جمیل صورتس اندر پیش۔ مگر ژےٚ تہٕ مےٚ وصیت سورۃ الانعام کہِ حوالہٕ، فتفرق بكم عن سبيله، یِم تمام وتہٕ تہٕ یِم تمام بدعات ڈالہِ دے اصل وتہِ نِش۔ لہذا چھُ یہِ ضروٗری، بدعات کٔرزِ ہیٚچھنٕچ کوٗشش، پتہٕ کٔرزِ بدعاتو نِش بچنُک کردار پیش۔ ژٕ گژھکھ آسُن باخبر، دیٖن کیٛاہ گوٚو، بدعت کیٛاہ گوٚو، دیٖن کیٛاہ گوٚو، بدعت کیٛاہ گوٚو، اصل کیٛاہ گوٚو، خراب کیٛاہ گوٚو، صحیح کیٛاہ گوٚو، غلط کیٛاہ گوٚو۔ امے خٲطرٕ چھُ جمعہ، امے خٲطرٕ چھِ مدرس، امے خٲطرٕ چھِ درسگاہ، امے خٲطرٕ چھِ صبٲحی درسگاہ، مسٲیی درسگاہ، امے خٲطرٕ چھُ درسِ قرآن، امے خٲطرٕ چھُ درسِ حدیث۔ مولوی صٲب زیادٕ نہ حض ٲسۍ زٲوِجار ونان، یہِ ووٚن نہٕ مےٚ کینٛہہ، یہِ ووٚن محمد رسول اللہ صلی اللہ علیہ وسلم۔ بخاری حدیث نمبر 6882، راوی یہوے سیدنا عبداللہ بن عباس رضی اللہ تعالی عنہما، ابغض الناس الی اللہ ثلاثۃ۔ ہیٹڈ پرسن، یتھ انگریزی پٲٹھۍ ونان، hated person to Allah are three۔ ترٛےٚ شخص چھِ یِمن سٮ۪ٹھاہ ناپسند کران پروردگار، یِمن سۭتۍ نفرت کران پروردگار۔ حدیث تھٲیِو تُہۍ یاد، ابغض الناس، یِمن ناپسند کران پروردگار، یِمن نفرت کران پروردگار۔ رۄبہ یتھ جماعتس نجات، سٲنِس اہل و عیالس نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ اسہِ کر پنُن محبت عطا، اسہِ کر پنٕنۍ رحمت عطا، اسہِ کر پنٕنۍ شفقت عطا۔ آمین یا رب العالمین۔ مگر روئے زمینس پٮ۪ٹھ چھُ مسلمان ناوٕکۍ واریاہ انسان، یِمو مسلمانو منٛز تہِ چھو ترٛےٚ جمٲژ، تِم ترٛےٚ اشخاص، تِم ابغض الناس الی اللہ ثلاثہ۔ ترٛےٚ قٕسمٕکۍ انسان چھِو تِم، یِمن نفرت کرن پروردگار، یِمن ناپسند کرن پروردگار۔ تِم کم حض؟ اسہِ کٔرِو باوت یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموو، گۄڈنیُک ملحد فی الحرم، گۄڈنیُک گوٚو یُس ناپسند رب العالمین سٕنٛز بارگاہہِ اندر، یُس حرمس اندر کرِ فتنہٕ فساد بپا، یُس حرمس اندر کرِ لڑٲے جھگڑٕ، یُس حرمُک ماحول کرِ لڑٲے جھگڑس اندر پیش، ڈسٹرب پیش، یُس حرمس منٛز یژھن اتہِ گٔژھ لڑٲے گژھٕنۍ، جھگڑٕ گژھُن، یُس حرمینن ہُنٛد دشمن، تٔمِس تہِ چھُ ناپسند کران پروردگار۔ از تہِ چھِ واریاہ مسلمان ناوٕکۍ مُلک یِم حرمینن چھِ یژھان ڈسٹرب کرُن، دپان اتہِ گٔژھ گژھٕنۍ لڑٲے جھگڑٕ، فتنہٕ فساد۔ کر کٔرمٕژ پیشن گویی رسول اللہ صلی اللہ علیہ وسلم، ملحد فی الحرم، گۄڈنیُک شخص، گۄڈنِچ جماعت، گۄڈنیُک تعداد، ییٚمِس ناپسند کرن پروردگار، ملحد فی الحرم، حرمینن منٛز، حرمس اندر، فتنہٕ فساد بپا کرن وول، لڑٲے جھگڑٕ کرن وول۔ کُنہِ ساتہٕ کرو وضاحت۔ ومبتغ فی الاسلام سنة الجاہلیہ۔ دوٚیِم سُہ انسان، تِم جمٲژ ناپسند پروردگارس، یِم اسلام قبول کرنہٕ باوجود، اسلامُک نٲلۍ تراونہٕ باوجود، اسلامُک گُدٕ ہوم نٲلۍ تراونہٕ باوجود، از ونو اسلامُک دعویٰ کرنہٕ باوجود، اسلامس اندر بدعت، اسلامس اندر جاہلانہ رسم انٹروڈیوس کرنٕکۍ خواہش مند۔ یِم رسم، یِم بدعات اسلامن مٹٲے، مگر اکھ جماعت چھِ کائناتس اندر، یِم یژھن اسلام کِسٕے ناوس پٮ۪ٹھ اسلام قبول کرنہٕ پتہٕ بیٚیہِ بدعاتن رواج دیُن، بیٚیہِ خرافاتن رواج دیُن، بیٚیہِ رسوماتن رواج دیُن، بیٚیہِ رواجاتن رواج دیُن۔ بہٕ تارٕ تۄہہِ فکرِ، اسلامن کوٚر یِنہٕ پتہٕ منع۔ دوٚپُن، برہنہ کٔرۍزیو نہٕ طواف۔ ییٚلہِ قربٲنی جانور کٔرِہُن ذبح، خوٗن مٔتھزیو نہٕ خانہ کعبہٕ چٮ۪ن لبن۔ کانٛہہ چھُ مکس اندر، سُہ چھُ بیٚیہِ دپان، اسلام کوٚر مےٚ قبول، مگر موقعہٕ گوٚژھ مےٚ یُن، اکھ کرٕ ہا بہٕ بیٚیہِ برہنہ طواف، بیٚیہِ کرٕ ہا بہٕ یِمن قربان جانورن ہُنٛد خوٗن کمن ملنُک، خانہ کعبہٕ چٮ۪ن لبن ملنُک کردار پیش۔ یِہوٚے گوٚو ومبتغ فی الاسلام سنة الجاہلیہ۔ یِم بدعات اسلامن قلع قمع کٔرۍ، مٹٲے، یہِ چھُ یژھان بیٚیہِ تِم اسلام کِس ناوس پٮ۪ٹھ ایجاد کرُن۔ مثلاً، کٔشیٖرِ منٛز دِمہٕ بہٕ مثال۔ ییٚتہِ اوس رٮ۪واج، کانٛہہ مرنہٕ پتہٕ ٲسۍ 40 دۄہن کڑان نٮ۪بر کُن تٔمۍ سٕنٛدِس بانس اندر غذا، دپان ٲسۍ شامن چھُ 40 دۄہن یِوان تٔمۍ سُنٛد روح واپس۔ روح، وۄنۍ کٔر محنت، وۄنۍ تور گامن تہِ فکرِ، قصبن تہِ فکرِ، یہِ چھُ بدعت، یہِ چھو جہالت۔ اکھ ہا چھُ وۄتھان، سُہ چھُ دپان، یہِ أسۍ ٲسۍ کران، أسۍ کرو بیٚیہِ تی۔ دپان، یِم گٔے کۄٹہٕ، یِہُنٛد ٲسۍزیو نہٕ مانان، أسۍ کرو بیٚیہِ۔ 40 دۄہن برابر ییٚلہِ کانٛہہ گُزرِ، أسۍ ترٛاوو بیٚیہِ تٔمۍ سٕنٛدِس ناوس پٮ۪ٹھ 40 دۄہن نٮ۪بر کُن غذا۔ کیازِ أمۍ سُنٛد روح چھُ 40 دۄہن یِوان برٛاندس پٮ۪ٹھ۔ کوٚت یِوان؟ برٛاندس پٮ۪ٹھ۔ امہِ خٲطرٕ کٔر محنت، لُکھ کٔرۍ تیار، یہِ نا چھُ صحیح، مگر یہِ چھُ ونان، نہ، بہٕ کرٕ بیٚیہِ۔ بیٛاکھ مثال، تۄہہِ ترِ کتھ فکرِ، مثالو سۭتۍ چھِ کتھ تران فکرِ۔ روٗد اوس نہٕ پٮ۪وان، لُکھ ٲسۍ گژھان کھۄرٕ ننوٲرٕے دٔچھُن کُن، کھووُر کُن۔ أڑۍ ٲسۍ کڑان پلو نٮ۪بر، أڑۍ ٲسۍ گژھان قمیٖض نٮ۪بر کٔڑِتھ۔ وۄنۍ کٔر محنت، ییٚلہِ نہٕ روٗد پیٚیہِ، تیٚلہِ چھِ پرنہِ زٕ رکٲژ نٮ۪ماز۔ تتھ چھِ ونان صلاة الاستسقاء، نمازِ استسقاء۔ مگر پیٖڑِس پٮ۪ٹھ چھُ کھسان مولوی، سُہ چھُ دپان، أسۍ آیہِ وُبرِ یی کران، پٔرِن یِم نٮ۪ماز، أسۍ گژھو فلٲنۍ جایہِ کھۄرٕ ننہٕ ووڑ، بیٚیہِ قمیٖض نٮ۪بر کٔڑِتھ۔ یپٲرۍ دیُت اَسہِ اسلامُک تعارُف، مگر یہِ چھُ دپان، بہٕ تھاو بدعات۔ ومبتغ فی الاسلام سنة الجاہلیہ۔ یِم رسم، یِم بدعات اسلامن مٹٲے۔ مگر از چھُ نیران 1447 ہجری اندر پننِس پانس اہل سنہ والجماعت ونن وول، پننِس پانس عالم تہٕ مولوی ونن وول، پننِس پانس زانن وول ونن وول۔ تہٕ پز چھُ بیٚیہِ تِمے رسم رواج تہٕ بدعات کران سوسایٹی منٛز ایجاد، یِم مٹاونہٕ خٲطرٕ اسلافن پیٚیہِ 200 ؤرین محنت کرٕنۍ، 300 ؤرین محنت کرٕنۍ، 50 ؤرین محنت کرٕنۍ، 400 ؤرین محنت کرٕنۍ۔ امیر کبیر آو، سٲری پٔرِو رحمت اللہ علیہ۔ تٔمۍ کٔڑ یِمو گردنیو منٛز، بیٚیہِ یِمو پھیٚکیو منٛز کڑن تِم یونہِ پونہِ پنداو ونداو نٮ۪بر۔ از چھُ نیران مولوی، سُہ چھُ دپان، بہٕ لاگناوکھ بیٚیہِ پنداو، بہٕ لاگناوکھ بیٚیہِ پنداو، بیٚیہِ تِمے چیٖز۔ مےٚ گژھِ نہٕ کینٛہہ، مےٚ کیٛاہ کرِ؟ مگر ابغض الناس الی اللہ ثلاثہ، ناپسند ترٛےٚ جمٲژ ربس نِش۔ گۄڈٕنِچ جماعت یاد تھاوُن، ملحد فی الحرم، حرمس منٛز لڑٲے جھگڑٕ ژُوناون وول، فتنہٕ فساد بپا کرن وول۔ دوٚیِم، ومبتغ فی الاسلام سنۃ الجاہلیہ، بیٚیہِ خواہش مند، بیٚیہِ کرن منہ توڑ کوٗشش۔ آز چھِ بیٚیہِ یِوان تی کوٗشش کرنہٕ۔ یِہُنٛد مٲنِو، ییٚتہِ گٔے خرٲبی، ییٚتہِ گٔے خرٲبی، ییٚتہِ أنِو بیٚیہِ سُے طریٖقہٕ یُس زن سانٮ۪ن پرٛانٮ۪ن ہُنٛد اوس۔ تی چھا وننہٕ یِوان؟ ییٚتہِ أنِو بیٚیہِ سُے طریٖقہٕ یُس زن أسۍ 500 ؤری برونٛٹھ، 600 ؤری برونٛٹھ ٲسۍ کران۔ مےٚ گژھِ نہٕ کینٛہہ، مگر یُس اسلام بدعت مٹاونہِ آو، أتھۍ ناوس پٮ۪ٹھ کرِ کانٛہہ عٲلِم تہٕ کانٛہہ مولوی بیٚیہِ بدعتن رواج دِنُک کردار پیش۔ مےٚ راے نہٕ کینٛہہ، ناپسند چھُ یُتھ انسان در دربار حضرت اللہ جل شانہ۔ گٔے زٕ، ترٛیٚیِم تہِ بوٗزِو۔ ومطلب دم امرئ بغیر حق لیحرق دمہ۔ بیٛاکھ چھُ یہِ تہِ ناپسند رۄبس، یُس کٲنٛسہِ چھُ پتہٕ روزان ہنگ منگ ناحق قتل کرنس، ہنگ منگ لگان کٲنٛسہِ پتہٕ، دپان تراون نہٕ، وتھ یِوان کرنہٕ ہموار، یہِ کِتھ پٲٹھۍ مارناوہون، یہِ کِتھ پٲٹھۍ مارناوہون۔ یُس کٲنٛسہِ بے گۄناہس پتہٕ روزِ مارنہٕ خٲطرٕ، أمِس تہِ چھُ ناپسند کران ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ مولوی صٲب، ژٕ کیازِ چھُکھ یوٗت ونان یہِ بدعت تہٕ شرک؟ امام مجاہدن کیٛاہ ووٚن؟ ولا تتبعوا السبل فتفرق بكم عن سبيله۔ یوٚتام نہٕ ژےٚ بدعتن ہُنٛد تعارف گژھی حٲصِل، توٚتام روزکھ ژٕ سیٚدِ وتہِ نِش ڈلان۔ کیازِ شیطانس چھِ دۄیہِ قٕسمٕکۍ تیٖر۔ یہِ رب العالمین سُنٛد بندٕ اسلام چہِ وتہِ نِش ڈالنہٕ خٲطرٕ، اکھ گٔے بدعتن ہٕنٛز تیٖر، بیٚیہِ گٔے شکوک و شبہاتن ہٕنٛز تیٖر۔ امام مجاہد رحمت اللہ علیہ، یہِ چھُ زامُت فاروق اعظم سٕنٛدِس دورس اندر۔ سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ کٔمۍ سٕنٛدِس دورس منٛز؟ فاروق اعظم سٕنٛدِس دورس اندر رضی اللہ تعالیٰ عنہ۔ تہٕ أمِس چھُ وۄستاد روٗدمُت عبداللہ ابن عباس تہِ رضی اللہ تعالیٰ، حضرت علی تہِ رضی اللہ تعالیٰ عنہ، ابو ہریرہ رضی اللہ تعالیٰ عنہ، حسن بن علی رضی اللہ عنہما، عبداللہ بن عمرو ابن العاص رضی اللہ تعالیٰ۔ 82، 83 یا 84 وُہٕرۍ گُزریو یہِ بحالتِ سجدہ امام مجاہد۔ یہِ گُزریو بحالتِ سجدہ، یعنی سجدٕ کِس حالتس منٛز۔ مسلمانو، اگر تُہۍ سیٚز وتھ چھو حٲصِل کرٕنۍ، تیٚلہِ کٔرۍزیو یِمن پننٮ۪ن اسلافن ہُنٛد تعارف تہِ حٲصِل۔ کیازِ؟ امام مالک فرماوان، سٲری پٔرِو رحمت اللہ، كان السلف يعلمون أولادهم۔ سلف ٲسۍ، سلف کم گٔے؟ سلف گٔے صحابہ کبار رضوان اللہ تعالی علیہم، سلف گٔے تابعین عظام رحمہم اللہ علیہم، سلف گٔے تبع تابعین۔ ترٛٮ۪ن دورن ہٕنٛدٮ۪ن مسلمانن چھِ ونان اسلاف۔ کیٛاہ چھِکھ ونان؟ اسلاف۔ كان السلف يعلمون أولادهم حب أبي بكر وعمر كما يعلمون السورة من القرآن۔ یہِ قول تھٲیزیو تُہۍ یاد، یہِ للنٲیزیو تُہۍ پننِس سیٖنس منٛز۔ ٲسۍ سٲنۍ اسلاف پننٮ۪ن اولادن ہیٚچھناوان ابو بکر سُنٛد محبت، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ فاروق اعظم سُنٛد محبت رضی اللہ تعالیٰ، كما يعلمون السورة من القرآن، یِتھ پٲٹھۍ أسۍ پننٮ۪ن بچن یا تِم پننٮ۪ن بچن قرآن مجیدُک سورہ چھِ ہیٚچھناوان، یِتھ پٲٹھۍ سورہ چھِ یاد کران، یِتھے پٲٹھۍ ٲسۍ اسلاف پننٮ۪ن بچن کٔمۍ سُنٛد محبت ہیٚچھناوان؟ ابا بکر صدیق سُنٛد محبت رضی اللہ تعالیٰ عنہ، فاروق اعظم سُنٛد محبت رضی اللہ تعالیٰ۔ آز اگر گستٲخی تہِ یی کرنہٕ ابا بکر صدیق رضی اللہ تعالیٰ عنہ، کٲنٛسہِ چھا دل چھلنٕے گژھُن؟ أمِس ما چھِ عظمت پتہٕے؟ أمِس ما چھُ یی محبت ہیٚچھناونہٕ آمُت ابا بکر صدیق رضی اللہ تعالیٰ عنہ؟ اگر مسلمان دۄہس راتس ودن، تہِ تہِ چھُ کمٕے۔ تہِ چھُ آز یِوان سانٮ۪ن اسلافن سۭتۍ کرنہٕ۔ اگر مسلمان دۄہس راتس أچھی یوت ہارن، توتہِ ہیٚکن نہٕ حق نکھٕ وٲلِتھ۔ کیازِ یِم چھِنہٕ ہٮ۪کان پننٮ۪ن اسلافن دفاع کٔرِتھ۔ از چھِ یِوان تٔمۍ سٕنٛدِس شانس منٛز گُستٲخی کرنہٕ، ییٚمۍ سٕنٛدِس شانس متعلق بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ دنیا منٛز نیران نیران کٔر مےٚ کوٗشش سارنٕے ہُنٛد حق نکھٕ والنس۔ أکۍ سُنٛد حق روٗد مےٚ باقٕے، أکۍ سُنٛد حق روٗد مےٚ۔ وۄنۍ والٮ۪س میانہِ بدل رۄبہ یہِ حق نکھٕ۔ سُہ گوٚو ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ یِمو علی بن مدینی آسہِ پوٚرمُت، سٲری پٔرِو رحمت اللہ علیہ۔ یہِ گوٚو امام بخاری سُنٛد وۄستاد۔ امام بخاری ٲسۍ نہٕ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، ستھ، ٲٹھ، نو، 10 کعبہ وۄستاد۔ أمِس ٲسۍ 1000 کھۄتہٕ علاوٕ وۄستاد۔ کۭتیاہ؟ 1000 کھۄتہٕ۔ ژےٚ پوٚرُتھ نوٗرٲنی قٲیدٕ مسجدِ منٛز، ژےٚ چھے نہٕ گونٛژھٕے واتان وۄنۍ دروازس۔ مےٚ چھُ پوٚرمُت نوٗرٲنی قٲیدٕ۔ أمِس ٲسۍ 1000 کھۄتہٕ زیادٕ وۄستاد۔ أمۍ سٕنٛدیو وۄستادو منٛز چھُ اکھ علی بن مدینی، سٲری پٔرِو رحمت اللہ علیہ۔ یہِ چھُ ونان، یتھ اُمتس چھُ رسول اکرم صلی اللہ علیہ وسلم ہن پتہٕ دۄن ہُنٛد واریاہ زیادٕ احسان، دۄن ہُنٛد واریاہ زیادٕ احسان۔ صحابو منٛز گوٚو ابا بکر صدیق رضی اللہ تعالیٰ عنہ، ائمہ دینو منٛز گوٚو امام احمد بن حنبل، سٲری پٔرِو رحمت اللہ، پانے گژھِ پرُن۔ اکھ گوٚو صحابو منٛز ابا بکر صدیق رضی اللہ تعالیٰ۔ ییٚلہِ ارتداد گوٚو، ییٚلہِ دُنیا منٛز انتقال کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، واریاہ گٔے مرتد، واریاہ گٔے واپس۔ بیٚیہِ گٔے کھڑا مانعین زکوٰۃ، یِمو انکارٕے کوٚر، أسۍ دِمو نہٕ زکوٰۃ وکوٰۃ۔ بیٚیہِ اوس اسامہ بن زید سُنٛد لشکر کرُن روان، سُہ اوس کوٚرمُت پننِس حیاتِ مبارکس منٛزٕے مقرر۔ کٔمۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہادر چھُ صحابو منٛز یِوان مُجرا، سُہ گوٚو فاروق اعظم رضی اللہ عنہ۔ چھِم اسلاف، یُتھ نہٕ نیٚنٛدٕر کٔرِو، یہِ چھُ اسلافن ہٕنٛز سیرت، بیدار روٗزِو۔ فاروق اعظم رضی اللہ تعالیٰ عنہ سُہ بہادر صحابی آو۔ دوٚپُن، اکھ چھُ مشورٕ، اسامہ بن زید سُنٛد لشکر چھُن روانہٕ کرُن، بیٚیہِ چھُ میون مشورٕ۔ یِم زکاتس چھِ انکار کران، حالات گٔے خراب، مرتد گٔے واریاہ، تِمن سۭتۍ کٔرۍ زِ نہٕ لڑٲے جھگڑٕ۔ یہِ کُس چھُ مشورٕ دِوان؟ فاروق اعظم رضی اللہ تعالیٰ۔ یہِ جملہٕ تھٲیتو تُہۍ سیٖنس لیکھِتھ۔ یورٕ چھُس فرماوان ابا بکر صدیق رضی اللہ تعالیٰ، فرماوان چھُس، "أینقص الدین وأنا حی؟" دیٖنس یی کمی کرنہٕ، بہٕ آسہٕ زِندٕ، یہِ چھا مُمکِن؟ دیٖنس یی کمی کرنہٕ، نماز یی پرنہٕ، زکوٰۃ یی نہٕ دِنہٕ، پتہٕ روزِ رویہِ زٔمیٖنس پٮ۪ٹھ زِندٕ ابا بکر صدیق رضی اللہ عنہ۔ یہ ہو نہیں سکتا۔ کتنے مسلمان ارتداد کے شکار ہو جائیں گے، یہ اللہ بہتر جانتا ہے، لیکن میرے ہوتے ہوئے دین کی کوئی کرن اگر یہاں پہ، اللہ بچائے، اللہ بچائے، ڈوبنے کی یا ڈبانے کی کوشش کی جائے گی، ابا بکر صدیق رضی اللہ تعالیٰ عنہ کے ہوتے ہوئے ایسا ہو نہیں سکتا۔ أینقص الدین وأنا حی؟ پتہٕ چھُس ونان جملہٕ فاروق اعظمس رضی اللہ، "أجبار فی الجاہلیہ وخوار فی الاسلام۔" فاروق رضی اللہ، شوٗبیا جاہلیتس منٛز چٲنۍ بہادری تہٕ اسلامس منٛز بُزدلی؟ شوٗبیا؟ ژٕ گوٚکھ بُزدِل، کٔژ تام زٔنۍ گٔے اسلام ترٲیِتھ، ژٕ گوٚکھ بُزدِلانہٕ حرکاتن ہُنٛد شکار۔ شوٗبیا؟ یِتھ پٲٹھۍ جاہلیتس منٛز ژٕ بہادر اوسُکھ، ژٕ گژھکھ تمہِ کھۄتہٕ زیادٕ بہادر آسُن۔ اگر وٕنکیٚنس ضروٗرت چھِ ڈیڈیکیٹڈ کریکٹر ہاونُک، ژٕ روز جرأت مندانہ کردار ہاوان۔ وۄنۍ چھُ گژھان بحث دۄن عظیٖمن، عظیٖم انسان۔ اکھ گوٚو فاروق اعظم رضی اللہ، بیٚیہِ گوٚو ابا بکر صدیق رضی اللہ۔ یورٕ چھُ دِوان دلیل، یہِ چھُ بخاری رضی اللہ تعالیٰ عنہ، فاروق اعظم رضی اللہ تعالیٰ۔ فرمان چھِس، "کیف تقاتل الناس ابا بکر رضی اللہ تعالیٰ، ژٕ کِتھ پٲٹھۍ ہیٚککھ لُکن سۭتۍ لٔڑِتھ؟ وقد قال رسول اللہ صلی اللہ علیہ وسلم، فرمومُت چھُ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، امرت ان اقاتل الناس حتى يقولوا لا الہ الا اللہ۔ مےٚ چھُ حُکُم آمُت کرنہٕ بہٕ لڑٕ توٚتام لُکن سۭتۍ۔ یہِ چھُ حدیث بوزناوان فاروق اعظم رضی اللہ۔ تتہِ اوس حدیث پانہٕ ؤنۍ یِوان وننہٕ، ییٚتہِ چھُ یِوان وننہٕ قال فلان، قال فلان، قال فلان، میٲنۍ مولوین، میٲنۍ مفتین، میٲنۍ پیرن، میٲنۍ درویشن، میٲنۍ مٲلۍ، میٲنۍ بٔڑۍ ببن۔ تتہِ کیٛاہ چھُ یِوان وننہٕ؟ حدیث۔ امرت ان اقاتل الناس حتى يقولوا لا الہ الا اللہ۔ اے ابا بکر رضی اللہ تعالیٰ عنہ، فرموو رسول اللہ صلی اللہ علیہ وسلم، مےٚ آو حُکُم کرنہٕ لُکن سۭتۍ لٔڑِو توٚتام یوٚتام تِم اقرار کرن لا الہ، یوٚتام نہٕ تِم شرک تراون، توحید مانن، توٚتام روٗزِو لُکن سۭتۍ لڑان۔ ییٚلہِ تِم توحید مانن، امہِ پتہٕ لٔڑزیو نہٕ۔ فمن قالها، ییٚمۍ لا الہ الا اللہ تہٕ امیُک تقاضہٕ پوٗرٕ کٔرۍ، فقد عصم مني ماله ونفسه الا بحقه وحسابه على الله۔ ییٚمۍ لا الہ الا اللہُک اقرار کوٚر، تٔمۍ بچوو پنُن مال، پنُن نفس اسہِ نِش۔ تٔمۍ سُنٛد حساب چھُ وۄنۍ مٹہِ رۄبس۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم فرموو، لا الہ الا اللہ پرن وٲلِس سۭتۍ ہٮ۪کو نہٕ جنگ کٔرِتھ کینٛہہ، ژٕ کِتھ پٲٹھۍ کرکھ مانعین زکاتن سۭتۍ جنگ؟ یِم زکاتس چھِ انکار کران، یِمے چھِ توتہِ کلمہٕ پران، ژٕ ہیٚککھ نہٕ یِمن سۭتۍ جنگ کٔرِتھ۔ دیُت أمۍ پنُن استدلال، اتھ چھِ ونان استدلال شرعی اصطلاحس اندر۔ دِژ أمۍ پنٕنۍ دلیل یورٕ۔ وۄنۍ ووٚتھُس یورٕ ابا بکر صدیق رضی اللہ تعالیٰ عنہ، واللہ لأقاتلن من فرق بین الصلاة والزکاة۔ ژےٚ دِژٕتھ پنٕنۍ دلیل، وۄنۍ بوز میٲنۍ دلیل۔ واللہ لأقاتلن، یہِ چھُ نوٗنہِ مشدد، یِمو پوٚرمُت عربی آسہِ، یہِ چھُ تاکید، نوٗنہِ تاکید۔ واللہ لأقاتلن، ضرور میں لڑتا رہوں گا، جھگڑتا رہوں گا، تب تک میری تلوار نہیں رکے گی، اس کے خلاف میرا جہاد ہوگا۔ واللہ لأقاتلن من فرق بین الصلاة والزکاة۔ یُس نماز تہٕ زکاتس فرق، یُس نمازٕے یوت پرِ، زکات دی نہٕ کینٛہہ، تٔمِس سۭتۍ کرِ جہاد، تٔمِس سۭتۍ کرِ لڑٲے۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہ، وۄنۍ سورُے زکات اگر رُکایہِ تٔتھۍ پٮ۪ٹھ، جُرت وٕچھِو۔ فإن الزکاة حق المال، زکات چھُ مالُک حق۔ واللہ لو منعونی عناقا کان یؤدونها الی رسول اللہ صلی اللہ علیہ وسلم لقاتلتهم على منعها، لقاتلتهم على منعها۔ بوز وۄنۍ، ییٚمِس 10,000 درہم چھِ واتان، سُہ دی نہٕ، أمۍ سٕے سۭتۍ لڑِ۔ ییٚمِس ژور اوٗنٹ چھِ واتان، تِم دی نہٕ تہٕ تٔمۍ سٕے سۭتۍ لڑِ۔ یِم اوٗنٹ دِن مگر گُدہومٕے یوت رُکاوِ۔ اوٗنٹ دِن، گُدہوم چھِ ٲسمٕتۍ دِوان در زمانہ محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ، نکیل چھِ ٲسمٕتۍ دِوان سۭتۍ۔ اگر میٲنِس زمانس منٛز سۄ نکیل رُکٲوٕکھ، تتھ پٮ۪ٹھ تہِ کرکھ جہاد۔ اوٗنٹ دِیِن ژور برابر، گُدہوم رُکاین، نکیل رُکاین، نکیل پٮ۪ٹھ تہِ کرکھ جہاد۔ کینٛہہ تراوکھ نہٕ یوٚتام نہٕ برابر ہٮ۪مکھ سُے زکات، یُس زکات ٲسۍ دِوان در زمانہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دۄن باین چھُ چلان پانہٕ ؤنۍ بحث۔ اللہ اکبر۔ وۄنۍ چھُ فاروق اعظم رضی اللہ تعالیٰ عنہ واپس وۄتھان۔ قال عمر فوالله ما هو إلا أن قد شرح الله صدر أبي بكر۔ اللہ اکبر۔ عمر ووٚتھ رضی اللہ تعالیٰ عنہ، دوٚپُن، رۄب سٕنٛز درے، اگر نہٕ اتھ پٮ۪ٹھ روزاو قٲیِم ابا بکر صدیق رضی اللہ عنہ، خبر کیٛاہ بنہِ ہے۔ بہٕ تہِ ہیژاونس ڈگمگاوُن، مگر رۄبن کوٚر احسان، سیٖنہٕ کھولُن ابا بکر صدیق سُنٛد رضی اللہ تعالیٰ عنہ۔ ییٚلہِ أمۍ مےٚ اورٕ یہِ دلیل دِژ، فعرفت أنه الحق۔ مےٚ پرٛزنوو بہٕ چھُس کمزور، مےٚ پرٛزنوو بہٕ چھُس نہٕ اتھس صحیح کینٛہہ۔ اتٮ۪نس چھُ صحیح کُس؟ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ آز یی أمۍ سٕنٛدسٕے شانس منٛز گُستٲخی کرنہٕ۔ مُسلمانس یی نہٕ کنس کشُن، بیٚیہِ دپہِ بہٕ چھُس اہل سنہ۔ أمِس پزِ دۄہس راتس ودُن، أمِس پزِ دۄہس راتس اوٚش ہارُن۔ یہِ کیٛاہ دلیل؟ أمِس پزِ دۄہس راتس ثنا خوانی کرٕنۍ۔ خلیفہ اول صدیق اکبر، شان میں اونچا صدیق اکبر۔ یُتھ نہٕ ژٕ کھوژان آسکھ، اگر اتھ پٮ۪ٹھ ژٕ مارنہٕ یِکھ، امہِ کھۄتہٕ کُس عظیٖم موت چھُ؟ امہِ کھۄتہٕ کُس عظیٖم تحفہٕ چھُ؟ خلیفہ اول صدیق اکبر، شان میں اونچا صدیق اکبر، وہ ہے ابو بکر سب سے افضل، وہ ہے ابو بکر سب سے بہتر۔ صدیق اکبر، صدیق اکبر، خلیفہ اول صدیق اکبر۔ جس صدیق کی شان ہے سب سے جدا، ان کی محبت دل میں ہے بسا۔ اگر دۄہس راتس زبان درازی کرکھ، کینٛہہ ہیٚککھ نٮ۪بر کٔرِتھ، اہل سنہ والجماعت کیو دِلو منٛز شانِ ابا بکر صدیق رضی اللہ تعالیٰ عنہ، صدیق کی شان ہے سب سے جدا، ان کی محبت دل میں ہے بسا۔ خلافت کا بوجھ انہوں نے اٹھایا، اسلام کی شمع انہوں نے جلایا۔ خلافت کا بوجھ انہوں نے اٹھایا، اسلام کی شمع انہوں نے جلایا۔ میانہِ عزیز، یہِ چھُے پانہٕ کوٚرمُت خلیفہ مقرر پانس پتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ گوٚو اشارت، بیٛاکھ گوٚو صراحتاً۔ تُہۍ تھٲیزیو یاد، یہِ چھُ جبیر بن مطعم، سٲری پٔرِو، رضی اللہ تعالیٰ عنہ۔ بخاری، کتاب الاعتصام بالکتاب والسنہ، فرماوان، خاتون آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ تام حاجت اوس أمِس، تتہِ چھُنہٕ ہٲیِتھ حاجت کینٛہہ، کیٛاہ تام ٲسٕس ضروٗرت۔ آیہِ پنٕنۍ ضروٗرت ہٮ۪تھ پننِس روحٲنی مٲلِس نِش جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فأمرها أن ترجع إليه۔ گوٚبُر میون، وٕنکیٚس نیر واپس، بعد میں آنا، اس وقت مجھے دینے کی سکت نہیں ہے، اس وقت مجھے کچھ مدد کرنے کی سکت نہیں ہے، طاقت نہیں ہے۔ آپ بیٹی اس وقت واپس جا، بعد میں آنا، بعد میں میں آپ کا مدد کروں گا۔ گوٚبُر میون، وٕنکیٚنس نیر واپس، وۄنۍ یہِ امہِ پتہٕ بہٕ کرے دوٚیمہِ لٹہِ مدد۔ یہِ خاتوٗن ؤژھ، قالت أرأيت إن جئت ولم أجدك، اگر بہٕ دوٚیمہِ لٹہِ آیس، تُہۍ ٲسوٕ نہٕ یتھ دُنیاہس اندر، تۄہہِ اوس گوٚمُت موتس سۭتۍ ملاقات۔ اللہ اکبر۔ یہِ کس چھِ ونان؟ خاتوٗن۔ دوٚپُن، أرأيت إن جئت ولم أجدك، اگر بہٕ دوٚیمہِ لٹہِ آیس چانہِ حُکمہٕ، مگر ولم أجدك، مےٚ لوٚبوٕ نہٕ تُہۍ زِندٕ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ؤنِو بہٕ کیٛاہ کرٕ؟ فرموس، إن لم تجديني فآتي أبا بكر۔ اے میانہِ گوٚبرا، اے میانہِ گوٚبرا، اگر نہٕ بہٕ اوسُس موجود، میانہِ بدل کٔرزِ رجوع ابا بکر صدیقس کُن رضی اللہ تعالیٰ عنہ۔ اگر نہٕ امہِ پتہٕ تہِ ترِ کٲنٛسہِ فکرِ، یہِ چھِ صراحت۔ مےٚ پتہٕ یُس زیُٹھ بنہِ، مےٚ پتہٕ یُس خلیفہٕ بنہِ، سُہ بنہِ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ صراحت اگر بیان کرو، واریاہ جمعہ لگن، مگر اگر ربن یوٚژھ، یتھ جامعس اندر کرو مستقبل قریبس اندر اکھ کانفرنس اکھ، یتھ ناو آسہِ شانِ ابو بکر، عظمت ابو بکر رضی اللہ تعالیٰ۔ ییٚلہِ نہٕ بٲطِل تھکہِ گُستٲخی کران کران، أسۍ تھکو نہٕ عظمت تہٕ شان بیان کران کران۔ یُس تھکہِ، سُہ چھُنہٕ وفادار۔ ییٚمہِ دۄہ عظمت ابا بکر کانفرنس آسہِ، شُرۍ، بٲژ، خاندارنہِ، لۄکٕٹۍ، بٔڑۍ، تیوٗت گژھِ آسُن تعداد۔ مُسلمان گژھن ہٲیِتھ تہٕ بٲیِتھ دِن، سب سے اونچا، سب سے بہتر ابو بکر، ابو بکر۔ خلافت کا بوجھ انہوں نے اٹھایا، اسلام کی شمع انہوں نے جلایا۔ ابو بکر کا ذکر باعث فخر ہے، ان کی سیرت مشعل راہ ہے۔ تھٔکۍ زِ نہٕ زانٛہہ۔ دوٚپنس، ابو بکر کا ذکر باعث فخر ہے، ان کی سیرت مشعل راہ ہے، ان کے نقش قدم پہ چلنا، منزل مقصود تک پہنچنا، یہی ہے کہنا، یہی ہے کہنا صدیق اکبر، صدیق اکبر۔ سب سے اونچا، سب سے بہتر صدیق اکبر، صدیق اکبر رضی اللہ تعالیٰ۔ کٲرن ہا تر کتھ فکرِ۔ اگر ژٕ تہِ چھُکھ مُسلمان ونان پننِس پانس، گۄڈٕ تھٲیزِ یاد، یُس صحابن کرِ تنقید، اسہِ نزدیٖک چھُنہٕ سُہ قابل اعتبار۔ تٔمۍ سٕنٛدِس مُسلمان آسنس اندر چھُ اسہِ شک شُبہ۔ یاد تھٲیزِ کتھ، یُس صحابن کرِ تنقید و تنقیص، تٔمۍ سُنٛد مُسلمان آسُن چھُنہٕ اسہِ نِش قابل اعتبار۔ ییٚلہِ اُحد لوٚڑ محمد رسول اللہ صلی اللہ علیہ وسلم، اُحدس منٛز گٔے اجتہٲدی معاملات۔ سُہ درٕ ترٛووُکھ، یِم عمرہ کرنہِ گژھن، حج کرنہِ گژھن، تِمن چھِ تتھ پہاڑی پٮ۪ٹھ نِوان آز۔ ساروی آسِوٕ غٲلبن وُچھمُت تہٕ واتنٲوِنو پروردگار۔ یہِ چھُ سُہ اُحد، یتھ اُحد پہاڑی سۭتۍ محبت اوس کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، أسۍ چھِ اتھ سۭتۍ پیار کران، یہِ چھُ اسہِ سۭتۍ پیار کران۔ میانیو عزیزو، اُحدس منٛز کم حالات گٔے، کم معاملات گٔے، تہِ چھُم نہٕ ونُن کینٛہہ۔ ییٚلہِ مُسلمانن ہٕنٛدٮ۪ن صفن منٛز بگدٔڑۍ مچے، کھلبلۍ مچے، ییٚلہِ دندانہِ مبارک گٔے شہید، سرِ مبارک گوٚو زخمی، رویہِ مبارک گوٚو زخمی، ییٚلہِ سید الشہداء حضرت حمزہ رضی اللہ تعالیٰ عنہ گوٚو شہید، ییٚلہِ اجتماعی قبرن اندر آیہِ مُسلمان دفن کرنہٕ، ابو سفیان اوس نہٕ اوٚتتھ تام مُسلمان کینٛہہ، یہِ کھوٚت پہاڑی پٮ۪ٹھ۔ أمۍ دِژ کرٛٮ۪کھ، تھوڑا کٔرۍزیو غور۔ دوٚپُن، "أفي القوم محمد صلی اللہ علیہ وسلم؟" لوٗکو، "أفي القوم محمد؟" لوٗکو، تۄہہِ منٛز چھا محمد صلی اللہ علیہ وسلم حیات؟ کیٛاہ آسہِ گُزریومُت؟ دِلن تہِ چھُ اللہ تعالیٰ بہتر۔ حالت ٲس تِتھی۔ أمِس باسیو اَسہِ زیوٗن۔ کیٛازِ شیٚش آیہِ پھٔہلاونہٕ اورٕ یورٕ، شہیٖد آو کرنہٕ محمد رسول اللہ۔ أمۍ ووٚن ترٛیٚیہِ لٹہِ، "أفي القوم محمد، أفي القوم محمد؟" فنهاهم النبي صلى الله عليه وسلم أن يجيبوه۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، "ژھۄپہٕ کٔرۍزیو، جواب دیٖزیو نہٕ ابو سفیانس، ؤنِن یہِ کٔژِ لٹہِ وۄنۍ۔" ییٚلہِ نہٕ اورٕ آواز گٔے، یہِ چھُ ابو سفیان گۄڈٕنیتھ کٔمۍ سُنٛد ناو ہٮ۪وان؟ تُہۍ تھٲیِو یاد، تۄہہِ لگنو یِم بکار۔ "أفي القوم محمد؟" تۄہہِ منٛز چھا محمد صلی اللہ علیہ وسلم بقید حیات؟ ییٚلہِ نہٕ اورٕ آوازٕے گٔے، ثم قال، "أفي القوم ابن أبي قحافة؟" وۄنۍ چھا ابو قحافہ سُنٛد نیٚچوٗ تۄہہِ منٛز موجود، ابا بکر صدیق رضی اللہ عنہ؟ کافرن تام چھُ اعتقاد نبی صلی اللہ علیہ وسلمس پتہٕ چھُ نمبر کٔمۍ سُنٛد؟ ابا بکر۔ یہِ چھُ کافرن تام اعتراف۔ آپ کے کہنے سے اہل السنت والجماعت کا عقیدہ نہ تردد میں آیا، نہ تردد میں آئے گا۔ ہم کل بھی اسی منہج پہ قائم تھے، آج بھی اسی منہج پہ قائم ہے۔ قوت میں قیامت تک اسی منہج پہ قائم رہیں گے۔ افضل البشر بعد النبیین ابی بکر صدیق رضی اللہ تعالیٰ۔ ابو سفیان چھُ بحالت کفر ونان، اگر نہٕ محمد چھُ موجود صلی اللہ علیہ وسلم۔ دوٚیمِس نمبرس پٮ۪ٹھ ہیوٚتُن ناو، تیٚلہِ چھا موجود ابو قحافہ سُنٛد نیٚچوٗ ابا بکر صدیق رضی اللہ تعالیٰ عنہ؟ ییٚلہِ نہٕ یورٕ جوابٕے آو دِنہٕ، ژھۄپہٕ کٔرۍزیو۔ پتہٕ ووٚنُن، ثم قال، أفي القوم ابن الخطاب؟ تُہۍ وٕچھِو، کٲفرن تام تہِ ٲس یہِ سیریل معلوم۔ آز چھِ مُسلمان اتھ سیریلس بدلاونٕچ کوٗشش کران۔ تہٕ بیٚیہِ چھِ اہل سنت والجماعتٕکۍ یِم جوان جوک در جوک، جوک در جوک آز یِمن مجلسن منٛز شرکت، یِمن مجلسن منٛز شرکت کران۔ فیس بُکن کوٚت واتنٲیوٕ تُہۍ؟ وٹس ایپن کوٚت واتنٲیوٕ تُہۍ؟ أمۍ کم علمی کوٚت واتنٲیوٕ تُہۍ؟ تُہۍ چھِو امیر معاویہ ہس رضی اللہ تعالیٰ عنہ زبان درازی کران۔ تُہۍ چھِو اہل سنت والجماعتن ہُنٛد عقیدٕ تبدیل کرنٕچ مذموم کوٗشش۔ تُہۍ تہِ چھِو ونان حدیث قرطاس، تۄہہِ چھو نہٕ پتہٕے قرطاس کیٛاہ گوٚو، حدیث قرطاس کیٛاہ گوٚو۔ یہِ گوٚو کاغذ قلم أنِو۔ رسول اکرم صلی اللہ علیہ وسلم مرض الوفاتس منٛز ونان، فرمان، کاغذ قلم أنِو، مےٚ چھُ کینٛہہ تام ونُن۔ اتہِ گٔے صحابن زٕ حصہٕ۔ کٔژ حصہٕ؟ اڑیو ووٚن وٕنکیٚس چھُ شدت مرض، مہ دِیِو وٕنکیٚس تکلیف۔ اڑیو دوٚپ، أنِو کاغذ قلم، یہِ چھُ یِہُنٛد حُکم۔ اتہِ گوٚو شور، شور اوس کھران جناب محمد رسول اللہ۔ فرموکھ، وۄنۍ مہٕ أنِو کاغذ قلم۔ امے منٛز چھِ تقیہ کران لُکھ، دپان تٔمِس اوس لیکھُن حضرت علی چھُ گۄڈٕنیُک خلیفہ۔ ژےٚ چھِ یہِ حدیث پران، ژٕ چھُکھ نہٕ کُنے روزان، ژٕ چھُکھ ترددُک شکار گژھان۔ ژےٚ چھے نہٕ پنٕنۍ بیسک پتہ، ژےٚ چھے نہٕ پنٕنۍ فنڈامنٹل پتہ، ژٕ چھُکھ نہٕ زانو یہِ تلمُس تہ کرنہٕ خٲطرٕ تیارٕے۔ ژٕ چھُکھ سطحی طور اہل سنت والجماعت پننِس پانس ونان، نہ چھے پتہ عقیدٕ کیٛاہ گوٚو، نہ چھے پتہ عظمت کیٛاہ گوٚو، نہ چھے پتہ عظمت صحابہ کیٛاہ گوٚو۔ پانٛژھ چیٖز تھاو یاد میانہِ گوٚبرا۔ اکھ تھاو یاد تعظیم صحابہ، بیٚیہِ تھاو یاد محبت صحابہ، بیٚیہِ تھاو یاد دفاع صحابہ، بیٚیہِ تھاو یاد مشاجرات صحابہ، بیٚیہِ تھاو یاد صحابہ اولیاء اللہ آسنس اندر یتھ امتس منٛز ساروی کھۄتہٕ افضل انبیاء کرامو۔ یِم پانٛژھ چیٖز تھاو یاد۔ پتہٕ ہیٚچھ اکھ اکھ چیٖز، یہِ مشاجرات صحابہ چھِ ہنگہٕ منگے صحابن ہٕنٛدِس اختلافس علماہو لیوٚکھمُت مشاجرہ۔ تِمن گوٚو نہٕ قلم تیار اختلاف لیکھنہٕ خٲطرٕ۔ ژٕ کتہِ چھُکھ؟ ژےٚ کیٛاہ چھُتھ سمجھمُت؟ تِمو دوٚپ، اگر أسۍ اتھ اختلاف ونو، یہِ ما گژھِ شانہِ صحابہس خلاف؟ تِمو لیوٚکھ مشاجرات صحابہ۔ مشاجرہ چھُ درٛامُت شجرٕ منٛز۔ تِمو دوٚپ، یِتھ پٲٹھۍ کُلِچ اکھ لٔنٛڈ چھِ آسان بیٚیِس لنجہِ پٮ۪ٹھ، بیٛاکھ لٔنٛڈ چھِ آسان بیٚیِس لنجہِ پٮ۪ٹھ، امہِ سۭتۍ چھا کُلِچ خوٗبصوٗرتی بڑان کِنہٕ گٹھان؟ بڑان۔ دوٚپُن، یی گوٚو صحابن ہٕنٛدۍ آپسی معاملات۔ اگر ژٕ یتھ جملس سنکھ، ژٕ کتھس کرکھ پنٕنۍ زبان درٲزی؟ رضی اللہ عنہم ورضوا عنہ۔ ژٕ سنتھ، رضی اللہ عنہم، رب گوٚو تِمن، تِم گٔے۔ اگر نہٕ ربس کانٛہہ رٲضۍ گژھِ، رب العالمین چھُ امیُک محتاج؟ ژےٚ چھُتھا زانٛہہ اتھ جملس سنیومُت؟ ژٕ چھُکھا زانٛہہ جملس سنیومُت؟ رب دپان، یہِ چھُ شانہِ صحابہ، بہٕ چھُس خۄش ییٚلہِ تِم مےٚ رٲضۍ۔ پروردگار دپان، مےٚ چھِ خوشی گژھان، مےٚ چھِ رٲضۍ۔ کم؟ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ رب دپان، بہٕ چھُس امہِ ساتہٕ خوشی ہُنٛد اظہار کران۔ ژےٚ چھُے کُس تام یِوان، ییٚمِس نہ دوٗن پتہ تہٕ نہ ساد پتہ۔ سانہِ خٲطرٕ چھنہٕ تاریخ حجت۔ سانہِ خٲطرٕ چھُ حجت کتاب سنت۔ سۄے تاریخ چھِ سانہِ خٲطرٕ قابل قبول، یۄس تاریخ رلان آسہِ کتاب۔ تاریخ یپٲرۍ مدون چھِ کرنہٕ آمٕژ، تِم وتہٕ آسہٕ دۄہے مشکوک۔ تاریخ چھنہٕ صحیح وتو آمٕژ مدون کرنہٕ۔ تاریخ یِمو وتو چھِ آمٕژ لیکھنہٕ، تِم وتہٕ آسہٕ دۄہے شکوک۔ گۄڈنِچ کتھ تھٲیزِ یاد، ولا تتبعوا، أتھۍ پٮ۪ٹھ کرٕ بہٕ اختتام، ولا تتبعوا السبل، یُتھ نہٕ شکوک و شبہات چٮ۪ن وتن پتہٕ پتہٕ پککھ۔ یہِ تاریخٕچ وتھ چھے وٕنکٮ۪ن کِس دورس منٛز شکوک و شبہاتن ہٕنٛز وتھ۔ ییٚلہِ نصِ قرآن آسہِ تہٕ نصِ حدیث آسہِ، تتھ چھُنہٕ تاریخُک حوالہٕ معتبر۔ ییٚلہِ رۄب ونہِ اولئک هم الراشدون، ییٚلہِ رۄب ونہِ اولئک هم المتقون، ییٚلہِ رۄب ونہِ اولئک هم المفلحون، ییٚلہِ رۄب ونہِ، اللہ اکبر، اولئک الذین امتحن اللہ قلوبہم للتقوی، یِہنٛدۍ دل چھِ اللہ تعالیٰ ہن کمہِ خٲطرٕ کٔرمٕتۍ مقرر؟ تقوی خٲطرٕ۔ یِہنٛدٮ۪ن دلن منٛز چھِ امتحان کرنہٕ پتہٕ تقوی کوٚرمُت دٲخل کٔمۍ؟ ذاتِ پاکہِ۔ رۄب دپان، مےٚ چھِ یِہنٛدۍ دل گۄڈٕ پرکھٲومٕتۍ، پتہٕ چھِ مےٚ کوٚرمُت دلن منٛز کیٛاہ عطا؟ از چھُکھ ژٕ اہل السنہ والجماعت پننِس پانس ونان، پتہٕ چھُکھ ژٕ اپارِ چھُ کم تام بِہِتھ، کُرسی رٔٹٕکھ برونٛٹھ کَنہِ، بیٚیہِ تھایَکھ کٔژ تام کِتاب، بیٚیہِ چھِ یپارِ کٔژ تام، تِم چھِ کِتاب کٔژ تام تھاوان برونٛٹھ کَنہِ، پتہٕ چھِ شانِ صحابس منٛز گُستٲخی کران تہٕ ژٕ چھُکھ اتھ سہلابس منٛز وِرٕ۔ پنُن پان کھار امہِ سہلاب منٛز بوٚٹھ، نتہٕ پھٹکھ تِتھ پٲٹھۍ، نہ روزی دُنیا، نہ روزی آخرت۔ اللہ تعالیٰ کری دردناک عذابس اندر مبتلا، دینی نجات پروردگار۔ میانیو عزیزو، میانیو شفیقو، اتھ اندر روٗزِو بڑٕ حساس تہٕ بڑٕ بیدار۔ وآخر دعوانا ان الحمد للہ رب العالمین۔